السلام علیکم ورحمۃ اللہ۔ Welcome چھِو تُہۍ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ۔ اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ أسۍ تہِ چھِ الحمدللہ بِلکُل ٹھیٖک۔ آز کَرو أسۍ پینٹ پلازوٕچ سٹِچِنٛگ۔ پٔتمِس ویٖڈیوَس منٛز ہٲو اَسہِ اَمِچ کَٹِنٛگ۔ چلو کَرو أسۍ تیٚلہِ ویٖڈیو سٹاٹ۔ پلازَس چھُ فرٛنٛٹ پیٖس زٕ آسان لۄکٕٹۍ، بیک پیٖس زٕ چھِ اَتھ بٔڑۍ۔ أسۍ تُلو وۄنۍ فرٛنٛٹ منٛز اَکھ لۄکُٹ پیٖس، بیٛاکھ تُلو بیک منٛزٕ لۄکُٹ بوٚڑ پیٖس تہٕ مِلاوو یِتھ پٲٹھۍ۔ تہٕ کھالوس یَپٲرۍ سِلٲے۔ سیم کَرو أسۍ بیٛاکھ تہِ یِتھَے پٲٹھۍ تیار، سُہ تہِ رَٹو أسۍ لۄکُٹ تہٕ بوٚڑ پیٖس، کھالو تَتھ تہِ یَپٲرۍ سِلٲے۔ اَپٲرۍ مۄکلٲو اَسہِ اَتھ سِلٲے دِتھ۔ وۄنۍ پھِرو أسۍ یہِ یَپٲرۍ فرٛنٛٹ کِنۍ۔ والوس یَتھ، یُس اَتھ یہِ واٹھ چھُ، أسۍ والو اَتھ وۄنۍ اَپٲرۍ کَنٛڈَس ٹیب۔ فرٛنٛٹ کِنۍ ترٛاووس وۄنۍ یَپٲرۍ ٹیب۔ یہِ چھِ اَتھ ٹیب ترٛاوٕنۍ کَنٛڈَس۔ أکِس مۄکلٲو اَسہِ ترٛٲوِتھ کَنٛڈَس ٹیب، سیم کَرو أسۍ وۄنۍ بیٚکِس تہِ یِتھَے پٲٹھۍ۔ دۄنوٕنیَن مۄکلٲو اَسہِ کَنٛڈَس ترٛٲوِتھ ٹیب، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ پَتہٕ مِلاووکھ أسۍ یِم دۄنوَے پیٖس۔ تہٕ والوس ییٚکیٛاہ یَپٲرۍ کِنۍ سِلٲے وۄنۍ۔ ٹیب مۄکلٲو اَسہِ اَپٲرۍ اَتھ ترٛٲوِتھ۔ أسۍ پھِرو وۄنۍ یہِ ییٚکیٛاہ یَپٲرۍ تہٕ پٔجراوون وۄنۍ یہِ۔ یہِ ہن پھِرو أسۍ اَتھ، یہِ پھِرو أسۍ اَندَر کُن، ترٛاووس پٮ۪ٹھ ٹیب یَپٲرۍ۔ اَسہِ مۄکلو یہِ پٔجرٲوِتھ، تُہۍ ہیٚکِو وٕچھِتھ۔ سیم کَرو أسۍ وۄنۍ بیٛاکھ تہِ یِتھَے پٲٹھۍ تیار۔ یَتھ تہِ کَرو أسۍ یَپٲرۍ کِنۍ سِلٲے۔ اَتھ تہِ کَرو أسۍ سیم یِتھَے پٲٹھۍ۔ پھِروُن یَپٲرۍ تہٕ پٔجراوُن یہِ تہِ یِتھَے پٲٹھۍ۔ دۄنوَے نٔرۍ مۄکلٲے اَسہِ یِم پٔجرٲوِتھ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ پھِرو أسۍ یہِ تھوڑا ییٚکیٛاہ یَپٲرۍ، یَتھ اَسہِ اِلاسٹِک چھِ لاگٕنۍ۔ أڑ أنٛٹ پھِروُن یہِ تھوڑا۔ اِلاسٹِک لاگنَس منٛز گژھِ اَسہِ پَتہٕ آسٲنی۔ اَتھ مۄکلٲو اَسہِ ٹیب ترٛٲوِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ یَپٲرۍ کِنۍ نِیہِ اَسہِ وۄنۍ اَمہِ خٲطرٕ اِلاسٹِک۔ یہِ کَرون أسۍ ییٚتٮ۪ن ڈبل تہٕ دِموس ٹیب زٕ ترٛےٚ۔ اَمہِ پَتہٕ لاگوُن أسۍ یہِ اَتھ، تھاوُن یِتھ کٔنۍ یَتھ پٮ۪ٹھ۔ یورٕ کَرو أسۍ یِتھ پٲٹھۍ فولڈ تہٕ ترٛاووس اٮ۪نٛڈَس ٹیب۔ ٹھیٖک چھُنہٕ یَتھ یِوان۔ کیٛاہ چھُ کَرُن؟